السلام علیکم دوستو، کٲشُر دوٚب تہٕ زیچھرس تھوٚپ سلسلُک بیٛاکھ اکھ ویڈیو ہٮ۪تھ چھُس بہٕ تُہنٛدِس خدمتس منٛز حٲضِر۔ أزکہِ دۄپہِ برٛونٛہہ گۄڈٕ کینٛہہ مُشکِل الفاظ تہٕ تِہُنٛد معنی۔ پوٚن۔ پوٚن گوٚو سُہ فٲنہٕ یُس زیُن ژَٹَن وٲلۍ زیُن پھالوانَس منٛز استعمال چھِ کران۔ فٲنہٕ منٛز درٛاو پھل واوُن، یعنی زِنِس ٹُکرٕ کرٕنۍ۔ از کل چھِ پٔنۍ شِستُروٗ آسان، پتھ کالہِ ٲسۍ پٔنۍ ہَچوٗ آسان، یُس کُنہِ زِنہِ لنجہِ اوس یِوان کڑنہٕ۔ کیٖج۔ کیٖج تہِ چھِ پنٕکۍ پٲٹھۍ آسان، مگر یہِ چھِ پنہٕ نِش زٲوِج تہٕ لۄکٕٹ آسان۔ یہِ چھِ چھان تاخن یا جورٮ۪ن منٛز واٹھ کرنس استعمال کران۔ اَمے منٛز چھِ درٛامٕژ چھانہٕ کیٖج یا چھانہٕ ٹھوٚک۔ چھانہٕ کیٖج مطلب گوٚو، ییٚلہِ چھان عمداً قصداً کانٛہہ نُقُص اوس تھاوان مکان چہِ تعمیٖری کامہِ منٛز، تاکہِ مٲلکہِ مکان بُلایے چھانس بار بار تہٕ چھانہٕ سُنٛد اوزکہٕ روزِ پکان۔ چھانہٕ کیٖج چھِ از کل تہِ استعمال یِوان کرنہٕ۔ کیٖج چھِ یِوان ٹینٹن تہٕ شامیانن زٔمیٖنس سۭتۍ گنٛڈنس منٛز تہِ استعمال کرنہٕ۔ دارا۔ دارا چھُ ییٚتہِ أکِس کُلِس ناو، یَس پننِس پانس پٮ۪ٹھ سٮ۪ٹھاہ گُمنڈ تہٕ غروٗر چھُ اوسمُت۔ ییٚلہِ دارس آو وننہٕ، "ژےٚ ژٹنے پننے پنہِ سۭتۍ"، تٔمِس گٔے نہٕ یہِ کتھ ہضم تہٕ ووٚننکھ، "مےٚ کیٛاہ کرِ یہِ پٔنۍ پیوٗنٛت؟" دوستو، یُس سون أزیُک دوٚب چھُ، یہِ چھُ آمُت مُختٔلِف جاین مُختٔلِف طریٖقو لیکھنہٕ۔ مثلاً، دارا کٔمِو پھاٹوونکھ أمی پنٕنۍ پٔنۍ۔ بیٚکِس جایہِ چھُ یہِ یِتھ کٔنۍ آمُت لیکھنہٕ، پننِس دارس پننُے پوٚن، یا زِنِس چھُ پننُے پوٚن پھاٹواوان، یا پننُے پوٚن چھُ پننِس پھاٹواوان۔ Meaning, breaking or splitting of the log is possible only with wedge which is made of itself, or a wedge from itself splits the tree, or wood can be cut or split with the wedge that is cut from its own tree. انگلشس منٛز چھُ اتھ ایٖڈیم اکھ یِتھ کٔنۍ آمُت لیکھنہٕ، A small wedge is enough to split a big tree. Meaning, one should be afraid of one's own people who immediately surround him. کٲشِر پٲٹھۍ، اِنسانَس پَزِ تِمَن لوٗکَن کھوژُن، یِم أمِس واریاہ نزدیٖک چھِ آسان۔ دوستو، اگر تۄہہِ سٲنۍ کوٗشِش چھِ کھسان ٹارِ، گٔژھِو لارِ لارِ تہٕ بارِ بارِ، کٔرِو شیٖن رایٹس پیج لایک تہٕ شیئر۔ مےٚ دِیِو اِجازت، بِہِو خۄدایَس حوالہٕ، فی امان اللہ۔